رۄب دپان، تۄہہِ چھا زانُن تۄہہِ منٛز کٕم چھِ پٔزۍ مومن؟ إنما المؤمنون الذين إذا ذكر الله وجلت قلوبهم۔ ایمان وٲلۍ گٔے تِم لوٗکھ، ییٚلہِ تِمن برونٛہہ کنہِ ذکر اللہ چھُ کرنہٕ یِوان، ییٚلہِ تِمن برونٛہہ کنہِ رۄب سُنٛد ذکر چھُ کرنہٕ یِوان، وجلت قلوبهم، تِہنٛدۍ دِل چھِ گابران۔ تِمن چھِ دِل گابران ییٚلہِ رۄب سٕنٛز ذکر تِمن برونٛہہ کنہِ چھِ کرنہٕ یِوان۔ نمبر 1۔ نمبر 2، وَإِذَا تُلِيَتْ عَلَيْهِمْ آيَاتُهُ، ییٚلہِ تِمن برونٛہہ کنہِ رۄب سٕنٛدۍ آیات چھِ پرنہٕ یِوان۔ یِمن چیٖزن ہُنٛد تعلق چھُ مسجد سۭتی۔ ییٚلہِ تِمن برونٛہہ کنہِ رۄب سٕنٛدۍ آیات چھِ پرنہٕ یِوان، زَادَتْهُمْ إِيمَانًا، تِم چھِ پننِس ایٖمانس منٛز لبان زیادتی۔ ہاے، دِل چھُ تنگ گژھان اَسہِ قرآن بوٗزِتھ، مگر یُس مومِن آسہِ، تٔمِس چھُ دِل سکوٗن لبان، تٔمِس چھُ ایٖمان زیادتی لبان، تٔمِس چھُ ایٖمان اضافہٕ لبان، ییٚلہِ رۄب سٕنٛدۍ آیات تٔمِس برونٛہہ کنہِ پرنہٕ چھِ یِوان۔ اَسہِ چھُ دِل گژھان رۄب سٕنٛدۍ آیات بوٗزِتھ تنگ۔ أسۍ چھِ قرآن بوٗزِتھ تنگی محسوٗس کران پننٮ۪ن دِلن اندر۔ أسۍ چھِ دپان گٮ۪ونس منٛز چھُ سکوٗن، أسۍ چھِ دپان ریکارڈن منٛز چھُ سکوٗن، أسۍ چھِ دپان صوٗفیانہٕ کلامن منٛز چھُ سکوٗن۔ زَادَتْهُمْ إِيمَانًا، سکوٗن چھُ رۄب سٕنٛدٮ۪ن آیاتن اندر۔ يقول الله تعالى وتبارك في الكلام المجيد والفرقان الحكيم بعد أعوذ بالله من الشيطان الرجيم: إنما المؤمنون الذين إذا ذكر الله وجلت قلوبهم وإذا تليت عليهم آياته زادتهم إيمانا وعلى ربهم يتوكلون. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم أعز الإسلام والمسلمين وذلل الكفر والكافرين. اللهم إنا نسألك علما نافعا وعملا متقبلا ورزقا حلالا طيبا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. وفادارس، مددگارس، بہٕ چھُس تس انتظارس منٛز۔ مےٚ آمُت لول چھُم پرٛارس، بہٕ چھُس تس انتظارس منٛز۔ وفادارس، مددگارس، بہٕ چھُس تس انتظارس منٛز۔ لگس پٲری، لگس پٲری، پنٕنۍ دردِل وندس سٲری۔ لگس پٲری، لگس پٲری، پنٕنۍ دردِل وندس سٲری۔ سُہ چھُم خٲلق، سُہ چھُم بٲری، بہٕ بہٕ چھُس تس انتظارس منٛز۔ مےٚ آمُت لول چھُم پرٛارس، بہٕ چھُس تس انتظارس منٛز۔ تٔمی پیدا کوٚرُس نعمت، کوٚرُن سیوٚد میون قد و قامت۔ تٔمی پیدا کوٚرُس نعمت، کوٚرُن سیوٚد میون قد و قامت۔ تٔمی رۄچھنس بہٕ از تامتھ، بہٕ چھُس تس انتظارس منٛز۔ مےٚ آمُت لول چھُم پرٛارس، بہٕ چھُس تس انتظارس منٛز۔ دِلس چھم فرحت و شٲدی، سُہ بخشم پوٗرٕ آزٲدی۔ دِلس چھم فرحت و شٲدی، سُہ بخشم پوٗرٕ آزٲدی۔ بلن سٲری مےٚ از دٲدی، بہٕ چھُس تس انتظارس منٛز۔ مےٚ آمُت لول چھُم پرٛارس، بہٕ چھُس تس انتظارس منٛز۔ پٔتِم کتھ انورٕنۍ بوٗزِو، کُنِس کُن منتظر روٗزِو۔ پٔتِم کتھ انورٕنۍ بوٗزِو، کُنِس کُن منتظر روٗزِو۔ دروٗدا بر نبی سوٗزِو، بہٕ چھُس تس انتظارس منٛز۔ مےٚ آمُت لول چھُم پرٛارس، بہٕ چھُس تس انتظارس منٛز۔ حمد و ثنا، بزرگی و برتری رب العالمینس حق تہٕ سزاوار، ییٚمۍ اللہ تعالیٰ ہن اسہِ مسرتُک موقعہٕ کوٚر فراہم۔ یتھ بستی اندر یِتھ گوٚو از دل شاد۔ اللہ تعالیٰ ہس کرو دعا، یس یہِ سعی کوٗشش یہِ مسجد شریف تعمیٖر کرنس اندر بستی والیو کٔر، اللہ تعالیٰ کٔرِن یہِ سعی کوٗشش تِہنٛدِس حقس اندر قبوٗل۔ اللہ تعالیٰ کٔرِن یِہُنٛد دیُن قبوٗل، یُس نذران یِم پتھ کُن روٗدۍ دِوان یا یُس دِین وٕنکیٚس مسلمان، اللہ تعالیٰ کٔرِنکھ یہِ پننِس دربارس اندر قبوٗل۔ اصل چیٖز چھُ قبوٗلیت۔ رۄب گژھِ دِتھ کانٛہہ چیٖز قبوٗل کرُن۔ خرچاوان چھِ واریاہ، مگر قبوٗلیت چھِ کمنٕے میلان۔ أسۍ منٛگو رۄبس، یِمو یتھ اندر چاہے کم چاہے زیادٕ رقم دیُت، تِمن کر سُہ پننِس دربارس منٛز قبوٗل۔ آمین یا رب العالمین۔ درود و سلامن ہُنٛد حقدار پرٛٮ۪تھ مجلسہِ اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللهم صل وسلم وبارك على نبينا وحبيبنا محمد وعلى آله وأصحابه وسلم تسليما كثيرا كثيرا۔ قرآن مقدس کہِ سورہ انفالٕچ آیہ مبارکہ کٔر مےٚ ابتداہس اندر تلاوت۔ رۄب فرماوان، کیٛاہ تۄہہِ چھا معلوٗم تُہنٛدِ پزِ ایٖمانٕچ دٔلیٖل کیٛاہ چھِ؟ اگر تۄہہِ اندر لُکھ چھِ یژھان زانُن، اگر تُہۍ ناظریٖنِ محترم چھِ یژھان زانٕنۍ، تُہۍ سامعیٖنِ محترم چھِ یژھان زانُن، سانہِ پزِ ایٖمانٕچ دٔلیٖل کیٛاہ، تیٚلہِ ٹٹوٗلِہُن پنُن ایٖمان سورہ انفال کِس یتھ آیتس پٮ۪ٹھ۔ رۄب فرماوان، انما المؤمنون الذين اذا ذكر الله وجلت قلوبهم۔ مسجد گژھِ تعمیٖر، یہِ تھٲیزیو یاد۔ دٔپِو انشاء اللہ۔ ییٚلہِ کُنہِ جایہِ رۄب سٕنٛدِس گرس چھُ بُنیاد پٮ۪وان، رب چھُ قرآنس منٛز ونان، "وَأَنَّ الْمَسَاجِدَ لِلَّهِ"۔ مسجد چھُ کٔمۍ سُنٛد گرٕ؟ کٔمۍ سُنٛد حض؟ رب سُنٛد۔ توجہ تھٲیزیو، مسجد بنہِ انشاءاللہ۔ تُہۍ سٲدِو یا نہ سٲدِو، تُہۍ بٔنِو معاون یا نہ بٔنِو، تُہۍ بٔنِو مددگار یا نہ بٔنِو، یہِ مسجد بنہِ عالیشان مسجد علاقس منٛز انشاءاللہ۔ یتھ بنایہِ رب۔ ؤنِو کیازِ؟ رب چھُ ونان قرآنس منٛز، "وَأَنَّ الْمَسَاجِدَ لِلَّهِ"۔ مسجد چھِ کٔمِس کُن منسوب؟ رب کائناتس کُن۔ مسجد چھُ رب جلیلس کُن منسوب۔ رب ونان، "وَأَنَّ الْمَسَاجِدَ لِلَّهِ"۔ مسجد چھِ میانہِ خٲطرٕ، مسجد چھِ میٲنۍ۔ گوٚو، یہِ چھُ رب سُنٛد گرٕ، یتھ کرِ اللہ تعالیٰ تعمیٖر۔ یہِ واتہِ پایہِ تکمیٖلس انشاءاللہ۔ رب کرِ تِتھٮ۪ن افرادن کھڑا۔ پایہِ بہٕ کیو مسلمانو، رب کرِ تِتھٮ۪ن افرادن کھڑا، یِم یِن پنُن رقم کرن پیش، مگر تۄہہِ چھُو امتحان، تۄہہِ چھو آزمٲیش۔ رب چھُ یژھان زانُن تۄہہِ منٛز کُس بنہِ خٲر خواہ، تۄہہِ منٛز کُس بنہِ خرچاون وول۔ نتہٕ چھا کانٛہہ تعجب یہِ مسجد تعمیٖر کرٕنۍ؟ أکسٕے نفرس کرِ اللہ تعالیٰ کھڑا، أکسٕے نفرس دی رب یہِ تعمیٖر کرنُک توفیق۔ واللہ، واللہ اور واللہ ؤنِتھ چھُسو ونان، یِتھٮ۪ن مجالسن اندر چھِ أسۍ واریاہہِ پھِرِ گٔمٕتۍ، ییٚتٮ۪ن زٕے صاحب، ترٛے صاحب، گاہے اکوے صاحب کھڑا گوٚو، ییٚمۍ ووٚن، "بہٕ کرٕ سٲرٕے مسجد ابتدا پٮ۪ٹھ ٲخرس تام تعمیٖر۔" رب کرِ افرادن تیار ییٚمہِ خٲطرٕ، مگر تۄہہِ چھُ موقعہٕ۔ تۄہہِ یۄس دولت سمیٹِتھ چھِ تھٲومٕژ، تۄہہِ یۄس دولت جمع چھِ تھٲومٕژ، تتھ متعلق تھٲیزیو یاد، حکمت سے ملا نہ کدو کاوش سے ملا، جو کچھ بھی ملا رب کی نوازش سے ملا۔ یِنہٕ تۄہہِ گُمان آسہِ، یہِ دولت چھِ اَسہِ پننہِ محنتہٕ سۭتۍ کمٲومٕژ۔ یِنہٕ تۄہہِ گُمان آسہِ، اتھ پٔتۍ کِنۍ چھِ تُہنٛز مشقت۔ واللہ چھِ لُکھ تُہنٛدِ کھۄتہٕ زیادٕ محنت کران، تُہنٛدِ کھۄتہٕ زیادٕ مشقت کران، تُہنٛدِ کھۄتہٕ زیادٕ مٔزوٗرۍ کران، تُہنٛدِ کھۄتہٕ زیادٕ لُکھ قٲبِل، تُہنٛدِ کھۄتہٕ زیادٕ کوالیفائیڈ۔ مگر اللہ تعالیٰ ہن دِژ یہِ دولت ژےٚ۔ حکمت سے ملا نہ کدو کاوش سے ملا، جو کچھ بھی ملا رب کی نوازش سے ملا۔ مولا دیتا ہے شان رزاقی سے، مولا دیتا ہے شان رزاقی سے، بندہ سمجھتا ہے کوشش سے ملا۔ ژےٚ چھُے امتحان، بستی منٛز چھے مسجد گژھان تعمیٖر۔ ول خرچاو پنُن رقم یتھ مسجد پٮ۪ٹھ انشاءاللہ۔ ول دِ یتھ مسجد پنُن رقم۔ رب چھُ یژھان زانُن، ژٕ کوٗت بنکھ خٲر خواہ، ژٕ کوٗت بنکھ خرچاون وول۔ قرآن مقدس کہِ سورہ انفالٕچ آیت۔ رب دپان، تۄہہِ چھا زانُن تۄہہِ منٛز کٕم چھِ پٔزۍ زیٲرۍ مومن؟ انما المؤمنون الذين اذا ذكر الله وجلت قلوبهم۔ ایمان وٲلۍ گٔے تِم لوٗکھ، ییٚلہِ تِمن برونٛہہ کنہِ ذکر اللہ چھُ کرنہٕ یِوان، ییٚلہِ تِمن برونٛہہ کنہِ رب سُنٛد ذکر چھُ کرنہٕ یِوان، وجلت قلوبهم، تِہنٛدۍ دِل چھِ گابران۔ تِمن چھِ دِل گابران ییٚلہِ رب سٕنٛز ذکر تِمن برونٛہہ کنہِ چھِ کرنہٕ یِوان۔ نمبر 1۔ نمبر 2، وَإِذَا تُلِيَتْ عَلَيْهِمْ آيَاتُهُ، ییٚلہِ تِمن برونٛہہ کنہِ رب سٕنٛدۍ آیات چھِ پرنہٕ یِوان۔ یِمن چیٖزن ہُنٛد تعلق چھُ مسجد سۭتۍ۔ ییٚلہِ تِمن برونٛہہ کنہِ رب سٕنٛدۍ آیات چھِ پرنہٕ یِوان، زَادَتْهُمْ إِيمَانًا، تِم چھِ پننِس ایٖمانس منٛز لبان زیادتی۔ ہاے، دِل چھُ تنگ گژھان أسۍ قرآن بوٗزِتھ۔ مگر یُس مومن آسہِ، تٔمِس چھُ دِل سکوٗن لبان، تٔمِس چھُ ایٖمان زیادتی لبان، تٔمِس چھُ ایٖمان اضافہٕ لبان، ییٚلہِ رب سٕنٛدۍ آیات تٔمِس برونٛہہ کنہِ پرنہٕ چھِ یِوان۔ اَسہِ چھُ دِل گژھان رب سٕنٛدۍ آیات بوٗزِتھ تنگ۔ أسۍ چھِ قرآن بوٗزِتھ تنگی محسوٗس کران پننٮ۪ن دِلن اندر۔ أسۍ چھِ دپان گٮ۪ونس منٛز چھُ سکوٗن، أسۍ چھِ دپان ریکارڈن منٛز چھُ سکوٗن، أسۍ چھِ دپان صوٗفیانہٕ کلامن منٛز چھُ سکوٗن۔ زَادَتْهُمْ إِيمَانًا، سکوٗن چھُ رب سٕنٛدٮ۪ن آیاتن اندر۔ گٔے زٕ چیٖز۔ نمبر 3، وَعَلَىٰ رَبِّهِمْ يَتَوَكَّلُونَ۔ مومن گٔے تِم، پٔزۍ مومن گٔے تِم، ییٚلہِ تِمن برونٛہہ کنہِ رۄب سٕنٛز ذِکِر یِوان کرنہٕ، دِل چھُ گابران۔ ییٚلہِ تِمن برونٛہہ کنہِ آیات چھِ پرنہٕ یِوان، ایٖمانس منٛز چھِ زیادتی لبان۔ نمبر 3، وعلى ربهم يتوكلون۔ تِم چھِ توکل کران حضرت رب العالمینس پٮ۪ٹھ۔ تِمن چھُ توکل آسان رۄبس پٮ۪ٹھ۔ تِمن چھُ توکل یتھ حدس تام آسان، اگر نہٕ گرِ کِہیٖنۍ آسہِ، تِم چھِ تیٚلہِ تہِ پنُن پان پیش تھاوان رۄب سٕنٛدِ وتہِ اندر۔ تِم چھِ دپان، سوزن وول چھُ ذاتِ ذوالجلال حضرت اللہ۔ تِمن چھُ توکل اتھ حدس تام آسان۔ تِمن چھُ توکل اتھ حدس تام آسان، تِم چھِ پننہِ گرِچ سٲرٕے دولت رۄب سٕنٛدِ وتہِ منٛز پیش کران۔ پتہٕ ییٚلہِ پرٛژھنہٕ چھُکھ یِوان، گرِ کیٛاہ تھوٚوُ؟ تِم دپان، اسہِ تھوٚو گرِ رۄب سٕنٛز رضا۔ مثال چھُ ابو بکر صدیق رضی اللہ۔ توجہ تھٲیزیو، ییٖتیٛاہ افراد تُہۍ ییٚتٮ۪ن چھِو۔ آز چھُنہٕ یہِ تقریٖرُک موقعہٕ کینٛہہ۔ پنٕنۍ کتھ کھولو، بہٕ چھُس تۄہہِ صرف ذہن کران، تُہُنٛد دِل کران امہِ خٲطرٕ تیار، تُہُنٛد ذہن کران امہِ خٲطرٕ تیار۔ تُہۍ کتھ عظیٖم الشان جایہِ چھِو وٕنکیٚس جمع؟ سنگِ بُنیاد کتھ چیٖزس چھُ؟ یہِ چھُ سمجھُن۔ یہِ چھُ سمجھُن سنگِ بُنیاد کتھ چھِ۔ چون یتھ سنگِ بُنیادس منٛز ذرہ برابر حصہٕ تراوُن، ژےٚ چھے نہٕ پتہ یہِ کوٗتاہ اجرُک بٲعث۔ کۭتیاہ افراد لبن ہدایت، کۭتیاہ افراد بنن نمٲزۍ، کۭتۍ افراد کرن ذکر، کۭتۍ افراد پرن قرآن، کۭتۍ افراد ہیٚچھن قرآن، کۭتۍ افراد گژھن منبر و محرابس پٮ۪ٹھ کھڑا، یِم لُکن بوزناین قال اللہ قال رسول اللہ۔ ژٕ آسکھ شرکت دار تمیُک، ژٕ آسکھ اجرُک شرکت دار، ژٕ آسکھ ثوابُک شرکت دار۔ ژےٚ چھُے نہٕ احساسٕے ژٕ کتٮ۪ن چھُکھ، سنگِ بُنیاد کتھ چھِ۔ رۄب فرماوان، یِم مومن چھِ آسان، تِم چھِ رۄبس پٮ۪ٹھ توکل کران۔ توکل یتھ حدس تام، ابو بکر صدیقس چھُنہٕ گرِ کِہیٖنۍ، رضی اللہ تعالیٰ، سٲرٕے دولت انان در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ یہِ نا ییٚتٮ۪ن گژھِ اسحاق صٲب سون پریشان، سٲنۍ ذِمہٕ دار گژھن پریشان، صدر محترم ناظم تبلیغ صٲب گژھِ پریشان، افرادن ہٕنٛز کمی وٕچھ۔ اللہ تعالیٰ سُنٛد قسم چھُ سو ہاوان، مےٚ نے واریاہہِ پھِرِ یِمو چشمو چھُ قرآن مجید کہِ ییٚمہِ آیتُک مُشاہدٕ وٕچھمُت، کم من فئة قليلة غلبت فئة كثيرة بإذن الله۔ کُنہِ ساتہٕ چھِ کمٕے جماعت غٲلب یِوان اکثریتس پٮ۪ٹھ۔ مےٚ وٕچھ پہلگامس منٛز پننیو چشمو، واللہ، وہڑانس منٛز کٔژ تام فرد ٲسۍ برونٛہہ کنہِ کھڑا، یِمو مسجد کٔر تعمیٖر۔ مےٚ وٕچھ مُختٔلِف علاقہ جاتن منٛز گٔژھِتھ، بڈگوم، سوپور، بارہمولہ، بانڈی پورہ، ییٚتٮ۪ن 10 10 20 20 فرد ٲسۍ مجلس منٛز آسان، باسان اوس ییٚتہِ کیٛاہ گژھِ تعمیٖر، مگر تِمن جاین گٔے عظیٖم الشان مرکز کھڑا رۄبہٕ سٕنٛدِ یژنہٕ سۭتۍ۔ یہِ مرکز تہِ گژھِ کھڑا، دٔپِو انشاءاللہ۔ مومن چھُ رۄبس پٮ۪ٹھ کران توکل۔ ابو بکر صدیق چھُ انان سٲرٕے دولت رضی اللہ۔ پتہٕ پرٛژھٮ۪س، ژےٚ کیٛاہ تھوٚوُتھ گرِ؟ سبحان اللہ، توکلٕچ انتہا وٕچھِو۔ It's the climax of توکل۔ یہِ چھُ توکلٕچ انتہا۔ ابو بکر، ژےٚ کیٛاہ تھوٚوُتھ گرِ؟ سورُے اوٚنُتھ رضی اللہ عنہ۔ ابو بکر صدیقن ووٚن اکوے جملہٕ، دوٚپُن، مےٚ تھوٚو گرِ رۄب سٕنٛز رضا، بیٚیہِ تھوٚوُم گرِکٮ۪ن خٲطرٕ رضایہِ محمد صلی اللہ علیہ۔ تُہۍ وٕچھِو جملہٕ کیٛاہ چھُ۔ أسۍ چھِ الفاظن پٮ۪ٹھ غور کران، بھائی، ان الفاظوں کے ڈیپتھ میں جانے کی ضرورت ہے، ان کی گہرائی میں جانے کی ضرورت ہے۔ توکل کوٗتاہ مضبوٗط۔ مےٚ تھوٚو گرِ رۄب سٕنٛز رضا، بیٚیہِ تھوٚوُم رضایہِ محمد صلی اللہ علیہ وسلم۔ یہ کوئی معمولی بات نہیں۔ گرِ چھُنہٕ کِہیٖنۍ، دپان رۄب سٕنٛز رضا تھوٚو مےٚ۔ سبحان اللہ۔ اسی توکل کی ضرورت ہے، اسی اعتماد کی ضرورت ہے، اسی بھروسے کی ضرورت ہے۔ اگر یہِ توکل آسہِ، اگر اعتمادٕچ یہِ لیول آسہِ أکِس انسانس، یِم مراکز کھڑا کرٕنۍ چھا کانٛہہ مُشکِل کٲم؟ کٕہٕنۍ مُشکِل کٲم چھنہٕ۔ یِم مراکز گژھن کھڑا انشاءاللہ، جایہِ جایہِ انشاءاللہ۔ وعلى ربهم يتوكلون۔ مومن چھُ رۄبس پٮ۪ٹھ توکل کران۔ امہِ پتہٕ الذين يقيمون الصلاة۔ بیٚیہِ چھُ مومن کران قٲیِم کیٛاہ؟ نماز۔ تِم کتٮ۪ن کرن قٲیِم نماز؟ گرِ تی یا؟ نہ، فرض نماز چھیی نہٕ گرِ۔ بعض علماہن نزدیٖک فرض نماز چھیی نہٕ گرِ، مسجد منٛز چھُ 17 رکعت دۄہس پرنہٕ یُن۔ مومن چھِ قٲیِم کران نماز، اور نماز چھِ تِم قٲیِم کران مسجد اندر۔ نماز چھِ قٲیِم کران مسجد اندر۔ یتھ مسجد اندر اگر تُہۍ شرکت کٔرِو، ییٚمہِ کِس سیرِ گاڑِ اندر تُہۍ شرکت کٔرِو، سیٚکہِ گاڑِ منٛز تُہۍ شرکت کٔرِو، ییٚمہِ مسجد ہٕنٛدِس دروازس منٛز تُہۍ شرکت کٔرِو، تُہۍ سیٖمنٹ بۄہرِ منٛز شرکت کٔرِو، دارِ منٛز شرکت کٔرِو، بجلی بتہِ منٛز شرکت کٔرِو۔ یاد تھٲیزیو، یہِ چھُ سُہ گرٕ ییٚتٮ۪ن رۄب سٕنٛدۍ بنٛدٕ کرن عبادت، ییٚتٮ۪ن مومِن کرن عبادت۔ رۄب ونان، پٔزۍ مومِن گٔے تِم یِم نماز کرن قٲیِم، نماز چھِ مسجد منٛزٕے پرنہٕ یِوان۔ اور اللہ تعالیٰ فرماوان، "وَمِمَّا رَزَقْنَاهُمْ يُنْفِقُونَ"۔ بیٚیہِ گٔے پٔزۍ مومِن تِم، تِم چھِ تمہِ مالہٕ منٛز رقم کران خرٕچ۔ یِہوٚے چھُ اہم نۄقطہٕ یتھ آیتس منٛز۔ تِم چھِ تمہِ مالہٕ منٛز رقم کران خرٕچ، یُس مال تِمن عطا چھُ کوٚرمُت حضرت رب العالمین۔ گوٚو، امہِ تل توٚر فکرِ، مال چھُنہٕ اَسہِ پنُن کینٛہہ، أسۍ چھِ أمیٖن امہِ مالٕکۍ، أسۍ چھِ امانت دار امہِ مالٕکۍ۔ یہِ نہ تۄہہِ گُمان گژھِوٕ، یہِ مال چھُ اَسہِ پنُن۔ واللہ، کعبہٕ کِس رۄب سٕنٛزٕے درے، اگر یہِ مال اَسہِ پنُن چھُ، أسۍ چھِ أمیٖن امہِ مالٕکۍ، أسۍ چھِ امانت دار امہِ مالٕکۍ، أسۍ چھِ راش در امہِ مالٕکۍ، أسۍ چھِ محافظ امہِ مالٕکۍ۔ رۄب چھُ یژھان زانُن، رۄب چھُ یژھان وٕچھُن، کُس بنہِ صحیح امانت دار، کُس بنہِ صحیح محافظ، کُس بنہِ صحیح راش در اتھ مالس۔ صحیح راش دری گٔے یِہے، صحیح حفاظت کرٕنۍ گٔے مالس یِہے، رۄب سٕنٛدِ وتہِ منٛز یہِ مال خرٕچ کرُن۔ یہِ چھُنہٕ پنُن مال، یہِ چھُ رۄب سُنٛد مال۔ امیُک مٲلِک چھُ ذاتِ ذوالجلال حضرت۔ اگر مالٕکۍ ژٕ تہٕ بہٕ مٲلِک آسہٕ ہاو، اگر یہِ مال ژےٚ تہٕ مےٚ ذٲتی آسہِ ہے، اسحاق صٲبن کوٚر اشارٕ کینٛہن افرادن کُن، رۄب کٔرِن تِمن قبر پُر نوٗر تہٕ لحد پُر نوٗر، سانٮ۪ن امواتن سان۔ ییٚلہِ تِم گُزرے، تِمو نیوٗ حظ مال سۭتۍ؟ تِمو نیوٗا مال سۭتۍ؟ دٔپِو نہ۔ کانٛہہ شخص گُزران، اربہٕ بوٚد پونٛسہٕ أمِس، دینارن درہمن ہُنٛد مٲلِک، انڈسٹریز چھِ پننہِ، کاروبٲری ادارٕ چھِ پنٕنۍ، سکوٗل، یونیورسٹی، کالج چھِ پنٕنۍ۔ واللہ، اگر أمۍ سٕنٛدِس بچس ؤنِو نا، 100 رۄپیہِ تھاو أمِس کفنس منٛز سۭتۍ، تھایہِ سا؟ دپہِ، یہِ تہِ چھُ فضوٗلٕے، اگر أمِس 100 رۄپیہِ تھاوو، یہِ تہِ چھُ ضایع۔ مال چھُنہٕ سون، أسۍ چھِ أمیٖن اَمہِ مالٕکۍ۔ یوٚتام زِندٕ چھِ، توٚتام چھِ أسۍ امانت دار۔ یہِ چھُ صحیح وتہِ منٛز یہِ مال خرچاوُن۔ ییٚمہِ دُنیا درٛایہِ، یہِ مال چھُ وۄنۍ چانٮ۪ن وٲرِثن کُن منتقل، چون چھُنہٕ وۄنۍ، یہِ چھُنہٕ چون کینٛہہ۔ پننہِ زندگی منٛز خرچاو یہِ مال۔ چٲنۍ وٲرِث بٲگراین اتھ پگاہ۔ تِم کرنا اتھ پتہٕ رۄب سٕنٛدِ وتہِ منٛز خرٕچ یا نہ کرنا، اس کی کوئی گارنٹی نہیں۔ ژٕ چھُکھ پانہٕ زِندٕ، کانٛہہ وٲرِث وسی نہٕ سۭتۍ، نہ بچہِ، نہ کوٗر، نہ گرواجِنۍ ییٚمِس سۭتۍ قریبی تعلقات آسن، نہ مول، نہ موج۔ بچہِ گُزریو، بچہِ گُزرُن چھُ عظیٖم سانحہ مٲلِس ماجہِ ہٕنٛدِ خٲطرٕ، مگر کانٛہہ مول موج ووٚتھ نہٕ بچس سۭتۍ۔ گوٚبُر گُزریو، أسۍ گژھو سۭتۍ؟ نہ، نہ، کانٛہہ مول ووٚتھ نہٕ سۭتۍ، کانٛہہ موج ؤژھ نہٕ سۭتۍ، مول موج گُزریو، کانٛہہ بچہِ ووٚتھ نہٕ سۭتۍ۔ أمیٖن چھُکھ، امانت دار چھُکھ، پننہِ حیٲتی منٛز خرچاو رۄب سٕنٛدِ وتہِ منٛز مال۔ پگاہ یِیا موقعہٕ نہ یِیا، کٕہٕنۍ چھُنہٕ زانان۔ کٕہٕنۍ چھُنہٕ زانان پگاہ یِیا موقعہٕ نہ یِیا۔ اوترٕ یُس پٔتِم جمعہ مےٚ پوٚر، تۄہہِ آسہِ ساروٕے بوٗزمُت۔ ضلع بڈگٲمِس اندر گوٚو یَوٕ گیٖزر بلاسٹ اکھ۔ تتھ منٛز گُزریو نفر اکھ، منظور احمد ڈار۔ تتھ منٛز گُزریو نفر اکھ، منظور احمد ڈار۔ اَمے جمعہ چھُ یہِ صاحب مےٚ سۭتۍ کھٮ۪وان بتہٕ۔ رۄب سُنٛد قسم۔ اَمے جمعہ چھُ یہِ صاحب مے سۭتۍ کھٮ۪وان بتہٕ۔ بہٕ چھُس أمِس سۭتۍ کینٛہہ کتھٕ کران شیئر، أمِس چھُس کاربٲری حالات پرژھان، گھریلو حالات پرژھان، أمِس صاحبس نکاح تہِ مے پٔرمٕتۍ۔ أمِس چھُس بہٕ بچن ہٕنٛز حالات پرژھان۔ یہِ چھُ ونان، الحمدللہ، ہتا سورُے ٹھیٖک، مسجد چھِ وۄنۍ تعمیٖر کرٕنۍ، تتھ منٛز دیٖزیو مدد۔ مےٚ دوٚپُس، کٕہٕنۍ چھُنہٕ پرواے، انشاءاللہ۔ 3 دۄہ بعد چھُس بہٕ بوزان، گرِ گوٚو گیٖزر بلاسٹ۔ بہٕ گوس تعزیتس تور، مکانٕے چھُ ؤسِتھ آمُت، مکانٕچ اکھ لب پیٚیہِ پٮ۪ٹھٕ۔ انا للہ و انا الیہ راجعون۔ مےٚ اوس نہٕ یہِ سوٗنٛچمُت تہِ کہِ امہِ جمعہ یُس ملاقات أسۍ کرو، سُہ آسہِ سانہِ زندگی ہُنٛد لاسٹُک ملاقات۔ یِم أسۍ کلام کرو، تِم آسن سانہِ زندگی ہٕنٛدۍ لاسٹٕکۍ کلام۔ وۄنۍ سمکھو أسۍ کر؟ أسۍ سمکھو آخرتس منٛز۔ أسۍ سمکھو آخرتس منٛز۔ أسۍ سمکھو جنتس منٛز انشاءاللہ۔ تُہۍ تہِ ٲسِو سۭتۍ انشاءاللہ۔ أسۍ سمکھو سٲری جنتس منٛز۔ رۄبس گژھِ جنتُک سوال کرُن۔ میانیو عزیزو، یتھ زندگی پٮ۪ٹھ چھُنہٕ بھروسہٕ کِہیٖنۍ۔ ییٚتٮ۪ن چھِ معزز مہمانانِ گرامی، ییٚتٮ۪ن چھِ معزز علماء، معزز خطباء، یِمن تہِ آسہِ پنٕنۍ کتھ تۄہہِ برونٛہہ کنہِ تھاوٕنۍ۔ مگر بہٕ چھُسو دِلٕچ کتھ تۄہہِ ونان۔ واللہ چھُنہٕ یتھ زندگی پٮ۪ٹھ بھروسہٕ۔ آز دیُتوٕ رۄبن یہِ موقعہٕ، یہِ عظیٖم الشان رۄب سُنٛد گرٕ چھُ تعمیٖر کرُن۔ عظیٖم الشان رۄب سُنٛد گرٕ تعمیٖر کرنس منٛز کٔرِو معاونت، معاون و مددگار بٔنِو۔ الذین آمنوا بہ وعزروه ونصروه واتبعوا النور الذي أنزل معه أولئك هم المفلحون۔ سورہ اعراف، 157 آیت۔ یِمو نبی علیہ السلامس پٮ۪ٹھ ایمان اوٚن، پتہٕ کٔرٕکھ تِہنٛز تعظیٖم، بیٚیہِ کٔرٕکھ نصرت تِہنٛدِس دیٖنس۔ تِہنٛدِس دیٖنس نصرت چھِ یِہوٚے، تِہنٛدِس دیٖنس مدد کرُن چھُ یِہوٚے۔ اتھ چھُ وقتی رٔنٛگۍ مدد، مالہٕ رٔنٛگۍ مدد، اتھ چھُ زُو رٔنٛگۍ مدد، پرٛٮ۪تھ رٔنٛگۍ چھُ یتھ دیٖنس مدد کرُن۔ أسۍ تہِ کرو یتھ انشاءاللہ یتھ مسجد شریف تعمیٖر کرنس منٛز مدد۔ یِم ؤنۍ مےٚ مختصر اکھ آیت، امہِ موٗجوٗب مےٚ ووٚن تۄہہِ گۄڈے تقریر چھُنہٕ کرُن کینٛہہ۔ صرف چھِ تُہنٛدۍ ذہن کرٕنۍ ییٚمہِ خٲطرٕ تیار کہِ یتھ دُنیاہس چھنہٕ کٕہٕنۍ حقیٖقت۔ یہِ دُنیا چھُ آز، پگاہ آسی نہٕ، وُنۍ چھُ، وُنہِ بعد آسی نہٕ۔ آز وُچھ صُبحن آفتاب کھسان، شامن لوسہِ آفتاب، کوئی نہیں جانتا۔ زندگی ہُنٛد ژونٛگ کوٚتام چھُ دزوُن، کٕہٕنۍ چھُنہٕ زانان۔ کر گژھِ ژھٮ۪تہٕ، کٕہٕنۍ چھُنہٕ زانان۔ غٲبچہِ چھِ پانٛژھ کۄنٛزٕ۔ إن الله عنده علم الساعة وينزل الغيث ويعلم ما في الأرحام وما تدري نفس ماذا تكسب غدا وما تدري نفس بأي أرض تموت۔ کُس انسان کر مرِ، کتٮ۪ن مرِ، کِتھ پٲٹھۍ مرِ، کٕہٕنۍ چھُنہٕ زانان۔ کیٛاہ پتہ یہِ ما آسہِ شاید تۄہہِ سۭتۍ ٲخری ملاقات، یا تۄہہِ ما آسہِ مےٚ سۭتۍ ٲخری ملاقات، کوئی نہیں جانتا۔ أسۍ لوٹوا پننٮ۪ن گرن صحیح سلامت، واتنٲیِن رۄب صحیح سلامت اَسہِ سارنٕے، مگر کٕہٕنۍ ضمانت چھنہٕ۔ یہِ چھُ موقعہٕ، یِم ییٚتٮ۪ن چھِ بِہِتھ، یِمن آسہِ دِلس منٛز تھوڑا اضطراب، خرچاوا نہ خرچاوا، خبر غریٖبی ما پیٚیہِ، خبر ہے پرٕ ما پیٚیہِ۔ رۄب چھُ ونان، شیطانس مقابل چھُ یہِ فتح، اگر تُہۍ رۄب سٕنٛدِ وتہِ منٛز خرچٲیِو۔ کیازِ رحمان چھُ وعدٕ کران، بہٕ سوزے، الشیطان یعدکم الفقر، شیطان چھُ فقرُک خوف دِوان، غریٖب گژھکھ، کینٛہہ گژھکھ نہٕ غریٖب، ژٕ خرچاو، رۄب سوزی واریاہ زیادٕ ژےٚ امہِ بدل۔ اللہ تعالیٰ دِیِن بوٗزِتھ عمل کرنُک توفیق۔ اللہ تعالیٰ تھٲیِن تُہۍ سارنٕے سلامتی اندر، اللہ تعالیٰ تھٲیِن اَسہِ تہِ سلامتی اندر ذمہ دارن سان۔ امہِ علاوٕ یۄس وُنیُک تام بوٗلۍ ییٚتٮ۪ن گٔے، یۄس بوٗلۍ وُنیُک تام گٔے، غالباً یہِ مےٚ کَن ییٚتٮ۪ن لوٚگ، شاید 1,40,000 رۄپیہِ۔ مےٚ چھُ انشاءاللہ اُمید 1 بجے، 2 بجے تام بڑِ یہِ بوٗلۍ امہِ کھۄتہٕ زیادٕ انشاءاللہ۔ امہِ کھۄتہٕ زیادٕ افرادن سوزِ اللہ تعالیٰ۔ اللہ تعالیٰ کرِ یتھ دیٖنس پانے مدد، اللہ تعالیٰ کرِ یتھ تعمیٖرس اندر پانے مدد۔ رۄب تھٲینو تُہۍ سارنٕے سلامت، اسہِ تہِ تھٲیِن اللہ تعالیٰ سلامت۔ أقول قولي هذا، أستغفر الله لي ولكم ولسائر المسلمين والمسلمات. والسلام عليكم ورحمة الله وبركاته.